نتہٕ چھُ گژھُن لگہِ ہا یِمن صُبحن عیٖد سالس۔ ادٕ أمۍ گُلشنن لٲج وٕنکہِ پٮ۪ٹھے تیٲری کرٕنۍ۔ تو کامہِ ژھٮ۪پل، کامہِ ژھٮ۪پل۔ اہن گژھِ ہا کٔمِس؟ از دیُت نہٕ ہامن تہٕ گامن دوا۔ نو گٔژھِو سٲری بٲژ زٕ ترٛےٚ، اَتہِ ییٖہو جلدی دوا دِتھ۔ تو لگہِ ہا، سۄ چھِ دپان، اگر مےٚ بٕتھِس دوا کرٛاے آیہِ، مےٚ چھُ پتہٕ وۄزلان بُتھُے، مےٚ چھُ وۄتھان کھَش لگہِ۔ لاگان چھِ سۄ پننُے ڈرامہ ونٕنۍ۔ نہ وۄنۍ کیٛاہ کرہوس؟ وۄنۍ ناو چھُ بوہڑان پتہٕ اِنسان وننس تہِ کینٛہہ۔ از ناو چھُنہٕ بروسٕے لگہِ ہا کٲنٛسہِ پٮ۪ٹھ۔ ونہوسے زورٕ کینٛہہ، ژھٕنَے پھِرِتھ پھیرن تہٕ پتہٕ کیٛاہ کرو؟ وۄنۍ چھَس بیٚہوان ژھۄپہٕ کٔرتھٕے۔ ژَکہِ کوٚرہس فون نہ، دوٚپہس پگاہ ییٖزیو عیٖد سالس۔ تمبلنَے، تمبلنَے ساج لگہِ نَے، نتہٕ کیٛاہ۔ یِمن ہے ووت واریاہ ٹایم گژھنسٕے مالیُن کُنتھ۔ أمِس ہے ووت رٮ۪تھ زٕ پانٛژھ بِچارِ گژھنسٕے، ہَنہِ خۄش آسہِ۔ بیٚیہِ چھِ تتٮ۪ن 10 زامتٕرۍ آسان، 10 بٲژ چھِ تتٮ۪ن آسان، ہورُک یورُک اِنسان چھُ تھاوان پان سجرٲوِتھ نہ۔ نہ، یہِ تہِ بِچار شُرے۔ کینٛہہ نہ چھُنہٕ، وۄنۍ کھسو أسۍ اِنشاءاللہ صُبحن سُلے۔ صُبحنَے چھُ جُمعہ تہِ، صُبحن کھسو سُلے دوا دِنہِ نہ۔ گژھِ نہٕ یہِ بِچار عیٖد سالس نَے، وۄنۍ کیٛاہ، آسن نَے خوشی۔ از ٲسٕکھ یِمن شُرٮ۪ن وُرٮ۪ن چھُٹی نہ۔ اگر گژھِ ہن أزۍ تہٕ جان گژھِ ہکھ۔ وۄنۍ ییٚلہِ نہٕ تِمو مونکھُے، دوٚپُکھ نہ، جُمعہ دۄہ ییٖزیو، پتے نَے گژھِ نہٕ بٹوار سکوٗل تہٕ آتھوار چھکھ پننہِ چھُٹی، پتہٕ یِن تمے دۄہ گرے، بیٚہن أکِس دۄن دۄہن۔ یہِ ہے آسان ؤرِش نظر أتھۍ عیٖد سالس پٮ۪ٹھ، امہِ دۄہ گژھن یِم کورِ مالیُن۔ نتہٕ کیٛاہ ہے؟ تو یہِ ناو چھے ژےٚ پتہ۔ یہِ ہاو چھُ لگیو ہفتس منٛز ترٛےٚ چکر، ژور چکر کران مالیُن۔ یہِ ہاو چھُ ٲکِتھ لاگان گرِ ڈام، دپان مےٚ چھُ دود، مےٚ چھُ پھلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز۔ ژَکہِ چھُ آسان لگہِ ہا أمِس مالیُن گژھُن۔ تو یہِ ہاو چھُ نِوان یَتھ جمشیٖدس پونٛسہٕ لگہِ۔ سُہ اَنان اورٕ زیٖنۍ زیٖنۍ، نِوان چھِس، واتناوان چھِ تٔمِس ماجہِ تہٕ تٔمِس مٲلِس۔ اہن خۄدایَس حوالہٕ تِمن نیٚچوۍ زٕ ٲسۍ، تِم دیٖہنَس نہٕ۔ اورٕ چھُ لگیو مالنہِ اَنان تِم تِم چیٖز، لاگان پننٮ۪ن گرن۔ ادٕ اَسہِ چھُ نۄش نہ، یہِ چھُ نِوان یورکُے۔ اورٕ چھُ نتہٕ اَنان لگیو تِم تِم چیٖز زنان۔ ادٕ تھاوان لگہِ ہا پننِس گرس، یہِ چھُ نِوان لگہِ ہا اَسہِ یورے۔ تَوے مےٚ کٔرۍ أسۍ خسار۔ نَے وۄنۍ کَڑِ ہا سا یہِ عیٖد سال پٲنٛدۍ۔ اہن کیٛاہ گوٚوُے ژےٚ؟ کیٛاہ نَبِن، کیٛاہ نَبِن؟ نَے أمۍ کٕم چیٖز نی تِمن؟ نَے اَسہِ ہے فرٛج، سُہ تہِ تِہُنٛدُے، واشنگ مِشیٖن، سۄ تہِ تِہنٛزٕے۔ اہنہِ گوٚوُے کیٛاہ ژےٚ؟ اَسہِ ہے پلیٹ تام تِہنٛدی۔ تہٕ مٔے آس پتہٕ زیادٕ تیزن۔ ذرا ہے ٲسۍ زِ سونٛچان تہِ۔ اہنہِ أسۍ ہے چھِ واریاہ چیٖز تِہنٛدۍ۔ تِمو ہے کوٚر أمِس وِزِ وِزِ مدد۔ رۄپین 10ن ہٕنٛز آسان کُنہِ ساتہٕ ضوٚرتھ، تِمے ٲسۍ ترٛاوان ژھۄپہٕ کٔرتھٕے۔ ادٕ ژٕ چھکھ دپان أمۍ کھوٚر تِہُنٛدُے گرٕ۔ تہٕ أمے واریاہ چیٖز أنۍ تتہِ۔ اہنہِ سٲنۍ اوقات کتہِ، أسۍ انہاو لگہِ بلاے واشنگ مِشیٖن تہٕ أسۍ انہاو فرٛج۔ وۄنۍ سوٗزُس تِموٕے، تِمے چھِ بٔڑۍ باغہٕ وٲلۍ۔ تلے کر ژھۄپہٕ۔ ژٕ چھکھ لاگان بٔلۍ ناحقہٕ پاکس پٮ۪ٹھ پوٚپراے ییٚتٮ۪ن۔ گۄڈٕ ٲسۍ زِ وٕچھان، گۄڈٕ ٲسۍ زِ سونٛچان۔ مٔے وَنُس کینٛہہ، مٔے وَنُس۔ گژھِ نہٕ بِچور، سُہ ہے چھُ بَڑٕ خۄش۔ مٔے کَڑُس وۄنۍ پٲنٛدِ۔ یوت نہٕ تِمو اوٚن نہٕ، تیوٗت کھٲلۍ اَسہِ تِمو زوٗنہِ پٮ۪ٹھ۔ نو کَتھ چھِ آسان کَرنَے؟ أمِس چھُ آسان کینٛہہ وَنَے۔ تۄہہِ کیٛاہ چھُو ییٚتہِ؟ یہِ چھُے سورُے میٛانیو مالِنیو ووٚنمُت۔ تۄہہِ کیٛاہ چھُو ییٚتہِ؟ اہنہٕ، ژَکہِ چھِنۍ چیٖز ترٛےٚ أنۍمٕتۍ یِموٕے پٮ۪ٹھ کھٲلۍ اَسہِ زوٗنہِ۔ وۄنۍ چھَنہ مےٚ تیٚلہِ کَتھٕے کَرٕنۍ ییٚتہِ۔ أمِس چھُ آسان کینٛہہ وَنَے تہٕ أمۍ چھُ اوٚنمُت فرٛج تہٕ واشنگ مِشیٖن۔ اہنہٕ، حرام نَے ستھ ژور چھُکھ واپس نہِ۔ نو ژےٚ کیٛاہ پتہ چھے؟ ژےٚ نو چھے پتہ۔ لگہِ۔ ژٕ ییٚلہِ نہٕ بیوٗٹھکھٕے، ژٕ ییٚلہِ نہٕ سَزنہٕ چھُکھ، تو یہِ ہاو چھُ تیٖژاہ وٕچاپہٕ۔ یہِ ہاو چھُ أمِس جمشیٖدس ژھۄپہٕ کٔرتھٕے پونٛسہٕ ہٮ۪وان نہ۔ بس نِوان تہِ تٔمِس ماجہِ، بیٚیہِ نِوان تٔمِس مٲلِس، بیٚیہِ نِوان تٔمِس بٲے سٕنٛدٮ۪ن شُرٮ۪ن۔ اہنہٕ، ژےٚ چھے پَے یُکنتھ، ژٕ چھُکھ دَپان زہرٮ۪تھ أمۍ أنۍ چیٖز ترٛےٚ تہٕ بس، أمۍ کوٚر تۄرٕ۔ ژٕ ہاے چھکھ زیادَے تمبلان گُلشنہ، وُنے چھُ اکھ دۄہ، تیٚلہِ تہِ ہاے نیرو أسۍ 5 بجہِ ہیوٗ یورٕ۔ خبر ژےٚ کیٛازِ چھے زیادٕ بامبر آسان؟ کینٛہہ نَے چھُنہٕ، بیٚہنوتھس آز تہِ بہٕ گرے۔ مےٚ آسہِ ہا کوٚرمُت پنُن کامہِ دۄہ نہ، اتے نیرِ ہا نہٕ یہِ خرچہٕ ورچہٕ نوٚن کِہیٖنۍ۔ وۄنۍ چھِ تِمن رۄپیہِ ساسس آسان چیٖز نِنۍ، کیلہٕ چھِ آسان نِنۍ، سنگتر چھِ آسان نِنۍ، بیٚیہِ چھِ تِمن شُرٮ۪ن آسان یِم ٹھُسۍ لِفاف وُسۍ لِفاف نِنۍ نہ۔ اتہِ چھا پتہٕ یِوان سمجھ پونٛسہٕ کوٚت چھُ گژھان تہٕ کپارِ چھُ لگہِ ہا بلاے خرٕچ گژھان۔ ژٕ ہاے چھکھ زیادَے تمبلان۔ وۄنۍ ٲس یِمن آز گوٚبرٮ۪ن چھُٹی، بہٕ تہِ بیچھاوُس گرے، صُبحن تہِ اوس جُمہٕے۔ اگر وۄنۍ أزۍ آسہِ ہاکھ تھوٚمُت تہٕ جان گژھِ ہا۔ یِم تہِ چھِنہ لگہِ ہا بلاے پھِرٕ تھوٚر۔ وَلَے وۄنۍ، ژٕ ہاے چھکھ تھوڑا زیادَے تمبلان۔ تھوٚوُتھ ژےٚ صُبحٲے سرٛان دَہ کٔرِتھ۔ وۄنۍ لاگکھ ژٕ یِم بُمہٕ وُمہٕ کڑنہِ۔ نَے ماس یہِ کران، یہِ ہاے چھِ کران۔ ہتو جمشید صٲبا، آسہٕ نا خۄش، ادٕ کیٛاہ آسہٕ، ٲخٕر پننِس مٲلِس ماجہِ نِشے چھُم گژھُن۔ اہن، مےٚ ہا ووت 5 رٮ۪تھ 6 رٮ۪تھ گژھنسٕے۔ مےٚ حظ چھُ تِہُنٛد تیوٗتاہ پھیران، زانیمو پننُے پان۔ یہِ حظ زانہِ اکھ کوٗرٕے، ییٚمِس پنُن مول موج چھُ پٮ۪وان ترٛاوُن۔ کیٛاہ مول موجی ہوت، ییٚمِس پنُن سورُے چھُ پٮ۪وان ترٛاوُن تہٕ لُکہٕ ہٕنٛدِس گرس منٛز چھُس پٮ۪وان یُن، سُے گرٕ چھُس پٮ۪وان بساوُن۔ یہِ حظ چھُ اکہِ کورِ ہُنٛدُے تاب، یۄس اچانک چھِ لُکہٕ ہٕنٛدِس گرس منٛز یِوان تہٕ پتہٕ ییٚتہِ بیٚہوان۔ مےٚ حظ چھُ سخ تہٕ مےٚ حظ چھُ لگہِ ہا بلاے تیوٗتاہ یِمن مٲلِس ماجہِ ہُنٛد پھیران۔ مےٚ حظ چھُ خطرناک پھیران۔ بہٕ حظ چھَس دَپان کر تہٕ کٔژِ گرِ واتہٕ ہا توٚتَن، نالہٕ مَتہِ ہاو رَٹہٕ ہاکھ۔ مےٚ حظ چھُ یہِ سخ پھیران۔ کینٛہہ نَے پرواے نَے، وۄنۍ کیٛاہ، بیٚہہ پتہٕ دۄن ترٛٮ۪ن دۄہن۔ البتہ یِم شُرۍ کھالکھ بہٕ پانسٕے سۭتۍ آتھوارِ دۄہ نہ۔ بس یِمن چھُ پتہٕ ژٔنٛدٕروارِ پٮ۪ٹھ سکوٗلٕے گژھُن۔ نتہٕ اگر یتھ بیٚیہِ جنگا ووٚتھ، نتہٕ اگر یتھ جنگ تیزیو بیٚیہِ تہٕ تیٚلہِ چھِ پتہٕ ہٕے، تیٚلہِ آسہِ پتہٕ یِمن چھُٹیے چھُٹی۔ یتھ تہِ نَے روٗد یتھ سانہِ کٔشیٖرِ تہِ سیٚزرٕے۔ پٮ۪ٹھٕ ہاے گوٚو پیٹرول تہِ بنٛدٕے، گیس تہِ ہاے گوٚو غٲبٕے۔ بہٕ ہاے چھُس دپان وۄنۍ کیٛاہ بنہِ؟ یپٲرۍ لٲگِکھ میٖٹر تہِ۔ وۄنۍ کیٛاہ لگن میٖٹر سون تام واتنس 5-6 دۄہ تہٕ لاگن پتہٕ اسہِ تہِ۔ بہٕ ہاے چھُس دپان کم درٛۄجر گوٚو، کینٛہہ نَے چلہِ انسانس مٔزوٗرۍ دۄہس پٮ۪ٹھ، کینٛہہ نتہٕ کینٛہہ ہاے چھُ کرُن۔ ہتو جمشید صٲبا، خۄدایو کرِ سٲرسٕے رُت، کینٛہہ ناو چھُنہٕ پرواے، مو آس ژٕ زیادٕ بامبران، خۄدایو کرِ رُتُے رُت۔ تۄہہِ اَوٕ ہاے وۄنۍ چھِ أمۍ سٕے رۄبس پٮ۪ٹھ نظر، وۄنۍ گوٚژھ رۄبٕے پننُے رحم کرُن نہ۔ سارکُے اوس پتہٕ سہلٕے۔ درٛۄجرے گژھی خطرناک۔ اہنہِ پیٹرول تہِ مۄکلووُکھ، گیس تہِ مۄکلووُکھ۔ ہٮ۪کو نہٕ وۄنۍ گیس تہِ أنِتھ کِہیٖنۍ، سُہ گوٚو شاٹٕے۔ گژھان ٲسۍ ہُکُن یُکُن، باغس واغس پٮ۪ٹھ ٲسۍ گژھان، رشتہٕ دارن ہُنٛد گژھان ٲسۍ گاڑِ منٛز تہٕ مۄکلووُکھ پیٹرولٕے ڈولٮ۪ن وۄنۍ گاڑِ تہِ گرے۔ اورٕ چھا کم بیٖڑ تِلہٕ پمپن پٮ۪ٹھ؟ اہنہِ مےٚ باسان 2-2 3-3 گٲنٛٹہٕ چھُ پٮ۪وان پرٛارُن، تیٖژاہ بیٖڑ چھِ تِلہٕ پمپن پٮ۪ٹھ۔ وۄنۍ کیٛاہ کرو؟ وۄنۍ ییٚلہِ تیٖل تہِ کوٚرُکھ بنٛدٕے تہٕ یہِ ہاے مۄکلیو قٕصَے۔ یپٲرۍ لٲگِکھ میٖٹر تہِ۔ مےٚ ہاے باسان أسۍ چھِ پرٛانٮ۪ن ہِنٛدۍ پٲٹھۍ وۄنۍ دانَس پیوٚن۔ تو جمشید صٲبا، بہٕ ہاو ٲسٕس دَپان، وۄنۍ اَنٮ۪کھ پانَس کِتۍ پَلو جورا نہ۔ ژےٚ ناو چھی خاص پَلو کِہیٖنۍ، دِو باقٕے سٲرسٕے بَلاے۔ وۄنۍ یہِ رۄبَس تَگہِ تِیو کَرِ۔ مےٚ حظ چھُ وٕنکٮ۪ن یُتُے ذہنَس منٛز، أسۍ کَر واتو عیٖد سالَس۔ مےٚ دوٚپ پانَس کِتۍ اَنٮ۪کھ پَلو، بیٚیہِ دِناوہَکھ یِمَن گونٛژھَن تہِ ٹَکھ۔ تِمو چھُ پَتہٕ ژےٚ شُرۍ کھوژان۔ بیٚیہِ تھٲیہَکھ مَستہٕ ہنا تہِ سیوٚد، کَٹٲے پھَشا تہِ کَرِہَکھ نہ، اَتیو گژھہو رٕتۍ پٲٹھۍ۔ مےٚ تہِ ہاو کوٚر سرٛان نہ۔ بہٕ ہاو ٲسٕس دَپان وۄنۍ تھاو بہٕ پھِمہ وِمہ سورُے کینٛہہ کٔرِتھ تہٕ رٕتۍ پٲٹھۍ ہاو گژھو تہٕ رٕتۍ پٲٹھۍ ہاو یِمو اِنشاء اللہ واپسٕے۔ تَتٮ۪ن ہاو چھُ زامتٕرۍ زٕ بیٚیہِ۔ اہن، تِمو ہِنٛدِ کھۄتہٕ رُت ہاو گوٚژھُکھ ژٕے باسُن۔ اَصٕل پٲٹھۍ پَلو وَلو لٲگِتھ، شیو ہنا کٔرِتھ، کَٹٲے ہنا کٔرِتھ، تَتٮ۪ن گوٚژھ عزتھٕے روزُن۔ بیٚیہِ ناو کِہیٖنۍ۔ پَتہٕ چھِنہ کَران پٔتۍ کِنۍ کَتھٕ نہ، دَپان ہُمَن چھُنہٕ زَن کِہیٖنۍ، یِمَن چھُنہٕ زَن کِہیٖنۍ۔